ناو شاہ سٕنٛدِ ؤنِو معنی۔ لبان کلام۔ ؤنِو مےٚ سۭتۍ، شکر ریز سپنان۔ ناو شاہ سٕنٛدِ شکر ریز زیو تیز معنی لبان کلام۔ صلوات۔ سوے خدا وندِ سخن رازدارِ اسرار، اسرار۔ نعتِ کلام۔ سوے خدا وندِ سخن رازدارِ اسرار، اسرار۔ نعتِ کلام بو سنا۔ زبانِ حق سخن پرورو، سوے لغت دان۔ سخن پرورو، زبانِ حق سخن۔ گردان زبانہِ حق سخن۔ تس زیوِ اندر اوس ساز زبان تس۔ فرماوِ عیسیٰ، أنا متكلم موسیٰ زٮ۪و أنِتھ زانے عیسیٰ ہس۔ زٮ۪وُنُے زٮ۪و أنِتھ۔ تہنٛدے تہنٛدے زٮ۪وِ زبان قدرت۔ کتھ بوزِ خیر الانام، کتھ بوزِ خیر حق نوٗرِ انورو سُہ آیینہ حق۔ طوطی شہپرو ہیٚچھ تٔتی کتھ طوطی۔ فرماوان حضرت شاہ کلام بیان، حضرت شاہ کلام۔ گویا بیک زبان مسائل۔ گویا بیک کتہِ شرکت بارنہِ۔ ٲس کُنی کتھ ازلو۔ حضرت بارنین کتہِ شرکت بارنین۔ ٲس کُنی کتھ ازلو۔ حضرت جبرائیلس تہِ شرکت، حضرت جبرائیلس تہِ رٹہس کتھ ییٚلہِ اوس ازلو۔ رٹہس کتھ ییٚلہِ اوس وارٕ وارَے پٔرِو تہٕ پٔرِو۔ کلامس نَے زبان۔ بیٚیہِ ہے امیر المومنین و خلیفتہ بلا فصل، کلامس نَے زبان۔ دِیہِ ہے مولا علی، کلامس نَے زبان، کلامس نَے زبان۔ بگوش آسیا دۄنوَے بے قرار روزہن دۄنوَے بے چھُس دہان کڑِ آو۔ اندرو اندرو۔ ناطقس کیٛاہ مجٲلۍ، ناطقس کیٛاہ سامعس گژھیا خبرو خبر۔ کر سپنس یہِ حٲلۍ، کر سپنس۔ اللهم صل على محمد وآل محمد. دٲدۍ کژ بوزان میانے آو کجر زیوِ۔ دٲدۍ کژ بوزان آو کجر زیوِ۔ خداے سٕنٛدۍ شفیع یِہوٚے موسم نجات۔ سانٮ۪ن گۄنہن کٔرِن گُزران۔ آمین۔ سانٮ۪ن مُشکِلاتن کٔرِن آسان۔ آمین۔ یِم ہسپتالن منٛز بٮ۪مار، یِم پریشانِ حال ہسپتالن منٛز، یِم میسیج کران، یِم فون کران، یا یِم وٕنکٮ۪ن لایِو وٕچھان آسان، التماس آسان کران، خدایا، بحقِ باب الحوائج موسم نجات۔ سارنٕے ہٕنٛدٮ۪ن بٮ۪مارن کر شفایہِ کاملہ عاجلہ عطا۔ آمین۔ مدِ نظر بُزرگوارس أکِس گرس منٛز بٮ۪مار، یُس وٕنکٮ۪ن گرِ دوٗر چھُ۔ پروردگارا، بحقِ موسیٰ ابن جعفر علیہ الصلوۃ والسلام۔ پروردگارا، تسٕنٛدِس بٮ۪مارس کر شفایہِ کاملہ عاجلہ عطا۔ آمین۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر لطف و کرمُک دوا۔ آمین۔ یِم یتھ رجبس منٛز گُزرے از تام، پروردگارا، یا اکھ صُبح چھِ وارٕ وارٕ نزدیٖک، سارنٕے ہٕنٛز قبرٕ کر پُرنوٗر۔ آمین۔ صاحبِ کتابن دٲدۍ کتھ پھیران آو کجر زیوِ۔ اکھ اکھ نٔر کٔڑِو نٮ۪بر۔ بہٕ کرٕ مۄختصر، مگر یِم نرِ کٔڑِو نٮ۪بر۔ بیٚیہِ اَکہِ لَٹہِ۔ آہ، کیٛاہ گوم؟ دٲدۍ کتھ پھیران آو کجر زیوِ سانہِ، آو کجر زیوِ۔ آو کجر زیوِ۔ آز بہٕ وَنو، کیٛاہ وَنان صاحبِ کِتاب؟ مےٚ چھُ یقیٖن، اکھ اکھ نٔر کٔڑۍزیو نٮ۪بر۔ یاد آم غریٖب بغداد۔ فرمٲیِتھ ؤنِو نا۔ سٔتِم اِمام، ہاے ہاے سٔتِم کیٛاہ گوٚو یتھ غریب بغداد، ہاے ہاے سٔتِم۔ وَن حظ بیٚیہِ، وَن بیٚیہِ۔ اکھ اکھ نٔر تُلِو۔ مگر یِتھ پٲٹھۍ تۄہہِ عادت چھُو بڑِ ودن باگ دِنس، ترٛٲیِو أمِس غریٖبِ بغدادس ودن باگ۔ مگر کِتھ پٲٹھۍ ؤنِو ودان ودان؟ آے پننٮ۪ن شام گوٚو بالو۔ اے جناب، ودنَے روزِ کانٛہہ، اے نیرٕ کران ؤنِو۔ یاد آو مسافر بغداد، ہاے ہاے سٔتِم۔ اپنہٕ رٔچھتھ پانو۔ اے جوانو، اے یہِ کٔرِو یہِ، اے یہِ کٔرِو غریٖبس۔ یا مسیر بغداد۔ یا امام غریب بغداد۔ ہائے ہائے۔ یِم زٕ ترٛےٚ بند پرو، یِم زٕ ترٛےٚ بند پرو زوٗن دۄہ۔ سٔمِتھ پرو، اِکوَٹہٕ پرو۔ مرنس بلاے لگے آگ۔ یا امام غریب بغداد۔ ہائے ہائے۔ کیٛاہ چھُ حساب کِتاب؟ یِہوٚے گوٚو فرض، یِہوٚے گوٚو۔ کیٛاہ چھُ حساب کِتاب وَنان؟ رَس رَس ؤنۍزیو، تۄہہِ چھُو یاد۔ ییٚلہِ زہر دیُت مورُکھ موسیٰ ابن جعفرو۔ موسیٰ۔ ساری ؤنِو یلہٕ کران۔ خاتوٗنہِ محشرو کفن ژٔٹۍ ژٕ آیہِ۔ کفن ژٔٹۍ بیٚیہِ پتہٕ۔ ییٚلہِ زہر دیُت مورُکھ۔ ییٚلہِ زہر دیُت مورُکھ۔ ہے، آگاہ، یہِ چھُ سُہ شہیٖد، ییٚمِس ییٚمے بس اَکہِ لَٹہِ بدلہٕ چھِ یِوان۔ خدایا، موسیٰ کاظم چھُ شفیع وسیلہٕ، سانٮ۪ن گۄناہن کر ہُرراے، سانٮ۪ن مُشکِلاتن کر آسان۔ ییٚمِس حاجت، قسم چھی باب الحوائج سُنٛد، ییٚمے آنہٕ کر تسُنٛد حاجت روا۔ جناب فاطمہ زہرا کیٛاہ ونان پننِس نوٗرِ دیٖدس؟ ییٚلہِ اتھ بغداد کِس اتھ قٲد خانس منٛز اوس، ییٚلہِ اتھ زندانس منٛز اوس، مےٚ چھُ یقیٖن دوستدارو، جوانو، دریاچھو، سٔتمِس یعنی بوٗزِو مِصرٕ، مگر لیلہٕ کٔرِتھ، یِتھ پٲٹھۍ تۄہہِ لیلہٕ کٔرِتھ۔ کیٛاہ وَنان چھِس فاطمہ زہرا؟ میانہِ مُسافِرو، ہون کٲنٛسہِ وَٹٕے نا میانہِ۔ سٮ۪ٹھاہ، مولا کٔرنٲیِو وۄزُل قبوٗل۔ جناب فاطمہ زہرا چھِ کِتھ پٲٹھۍ؟ نسل مرنہٕ وِزِ کٔرِتھم ہونڈ کٲنٛسہِ وۄٹٕے نا میانہِ۔ تَمہِ وِزِ کٔرِتھ خدایا، سٔتِم امام چھُے شفیع۔ یِمن ماجن، بیٚنٮ۪ن، کورٮ۪ن منٛز ییٚمِس یہِ حاجت، قسم چھِ أمۍ سٕے غریٖب سُنٛد۔ یِمن تہِ آسہِ خبر کۭتیاہو کوٚرمُت التماس دُعا۔ ییٚتہِ یِمن ودن والٮ۪ن، یِمن جوانن، یِمن لۄکٹٮ۪ن، یِمن بُزرگ وارن، کۭتیاہ آمٕتۍ، سٲری آمٕتۍ ودنہِ أمِس غریٖبس۔ خدایا، یہِ أمۍ سٕنٛدے برکت۔ پروردگارا، سارنٕے ہٕنٛدۍ حاجات کر روا، سارنٕے ہٕنٛدٮ۪ن مُشکِلاتن کر آسان۔ تُہۍ چھِو حضرت زہرا سُنٛد، حضرت زہرا ییٚلہِ أمِس شاندس پٮ۪ٹھ چھِ اِستادٕ، ییٚلہِ جناب مرنہٕ وِزِ کٔرِتھ۔ مرنہٕ وِزِ کٔرِتھ۔ بس۔ لگیو بانوانس اندر بانوان۔ ترٛٲوتھم زلو از کتھ پٲٹھۍ ترٛٲوتھم۔ امام حسینن چھُ وارٕ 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 بس یِمے اکھ زٕ بند پرٕ بہٕ۔ بہٕ پرٕ نہٕ کربلا کِہیٖنۍ، بس یِمے اکھ زٕ بند أتی ترٛاوٕ، أتی ییٚتہِ بند۔ تہٕ فاطمہ زہرا چھَس ودان، کیٛاہ چھَس ونان؟ آ موج لٔجیو مےٚ با کربلا یاد پیوم کربلا۔ سٲری ؤنِو لیلہٕ کران پوٚترٕ جلو مندِنٮ۪ن شام گوٚو۔ ودنس لگی۔ امام حسینٕنۍ بٔڑۍ امام۔ ہر وطن بدنس لگی۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیہ۔ امام حسینٕنۍ پٲٹھۍ پروتن بدنس لگی۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ۔